السلام علیکم۔ روٗد اوس پٮ۪وان تہٕ مےٚ سوٗنٛچ از بناوو أسۍ حلوٕ۔ تہٕ حلوٕ بناوو أسۍ تیُتھُے یُتھ حلوٲے چھُ بناوان، لیوٚدُر لیوٚدُر تہٕ واریاہ مزٕدار۔ تہٕ وۄمید چھِ زِ تۄہہِ یِیِو یہِ أزیُک حلوٕ پسنٛد۔ پٔکِو کرو شروٗع۔ گیسَس پٮ۪ٹھ تھٲو مےٚ کڑٲے تہٕ اتھ منٛز ترٛاوٕ بہٕ کٲڑِتھ گٮ۪و۔ یہِ اوس مےٚ لۄکچہِ کولہِ منٛز تھوٚومُت گٮ۪و کٲڑِتھ تہٕ یِہوٚے کوٚر مےٚ اتھ منٛز استعمال۔ یہِ چھُ گرکُلی گٮ۪و، تُہۍ ہیٚکِو کانٛہہ تہِ گٮ۪و استعمال کٔرِتھ، مگر سُہ گژھِ آسُن صاف۔ تہٕ اَمی کولہِ سۭتۍ ترٛوو مےٚ اتھ سوٗجہِ کَوٕلۍ اکھ دوٚبُے دوٚبُے۔ تہٕ یوٗتاہ أسۍ گٮ۪و ترٛاوو، تیوٗتاہ چھِ اَسہِ سوٗجۍ تہِ ترٛاوٕنۍ۔ تہٕ اَمہِ پتہٕ تَوو أسۍ یہِ سوٗجۍ أتھۍ گٮ۪وَس منٛزٕے۔ زیادٕ زالہون نہٕ کینٛہہ، بس سفید سفیدٕے تھاوون۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚتُے، تہٕ یُتھُے اَسہِ باسہِ کہِ یَتھ بدلیو رنٛگ، تہٕ تیُتھُے ترٛاوو أسۍ یَتھ کھنٛڈ وۄنۍ۔ ییٚتٮ۪ن ترٛاوو أسۍ میٖژٕ کٔرِتھ یَتھ کھنٛڈٕ کپ اکھ دوٚبُے دوٚبُے، تہٕ اَمہِ پتہٕ رلاوو أسۍ یہِ کھنٛڈ ییٚتھۍ سوٗجہِ سۭتی تہٕ کرہون أسۍ کینٛژن سیکنڈن یہِ تیار۔ حلوٕ ییٚلہِ تہِ اَسہِ بناوُن آسہِ، تہٕ سٲری چیٖز ترٛاوو أسۍ میٖژٕ کٔرِتھٕے، تہٕ ییٚتٮ۪ن ترٛاوٕ بہٕ یَتھ یہِ ڈرٛاے فرٛوٗٹ۔ یہِ چھُ مےٚ بادام، کاجوٗ، کِشمِش، پِستہٕ، بیٚیہِ کھوٗپرٕ پاوڈر یِکوَٹَے رلوومُت، اَتھ نیُک نیُک کوٚرمُت تہٕ یہِ ترٛوو مےٚ أتھۍ منٛزٕے۔ أڈرَس تھاوٕ بہٕ بچٲیِتھ، سُہ لَگہِ اَسہِ پَتہٕ سجاونہٕ باپتھ۔ تہٕ یہِ ڈرٛاے فرٛوٗٹ کَرو أسۍ ییٚتھۍ گٮ۪وَس تہٕ سوٗجہِ سۭتی تیار۔ تہٕ ییٚتٮ۪ن ترٛوو مےٚ پیالَس منٛز سۄکھبٔلۍ آبَس منٛز یِم کۄنٛگہٕ پٔترِ کینٛہہ، تہٕ بیٚیہِ ترٛاوٕ بہٕ اَتھ تھوڑا سا یَلو ایسٮ۪نٕس۔ یہِ چھُ بازرٕ موٗجوٗد آسان، یا اگر نہٕ یَلو ایسٮ۪نٕس آسہِ موٗجوٗد، تُہۍ ہیٚکِو لیٚدرِ پیوٗنٛتاہ تہِ ترٛٲیِتھ، واریاہ کَم۔ تہٕ بیٚیہِ ترٛاوہوس آبہٕ کپ ترٛےٚ میٖژٕ کٔرِتھ، زیادٕ آب چھُنہٕ اَتھ ترٛاوُن کینٛہہ۔ آب ترٛٲیِتھ چھُ اَسہِ لاسٹَس یَتھ بیٚیہِ اَکھ چیٖز ترٛاوُن، سُہ گوٚو یہِ سبٕز ٲلہٕ پاوڈر ترٛاوٕ بہٕ یَتھ اوٚڑ چمچہٕ۔ تہٕ رلاوو أسۍ یہِ صحیح پٲٹھۍ۔ تُہۍ چھِو وٕچھان، یَتھ گوٚو وۄنۍ لیوٚدُر رنٛگ۔ ییٚلہِ أسۍ بازرٕ چھِ حلوٕ اَنان، سُہ چھُ آسان یُتھُے لیوٚدُر لیوٚدُر۔ تہٕ ییٚتٮ۪ن تھاوٕ بہٕ پٮ۪ٹھٕ وۄنۍ ڈَکھنہٕ یَتھ، تہٕ فی الحال کَرٕ بہٕ گیس بنٛد۔ تہٕ 5 مِنَٹ تھاوو أسۍ یہِ یِتھَے کٔنۍ۔ 5 مِنَٹ گٔژھِتھ زالہٕ بہٕ بیٚیہِ گیس، تہٕ وٕچھِو حظ، یَتھ اَنو أسۍ وۄنۍ گرٛٮ۪کھ، مگر ڈَکھنہٕ تھاوہوس پٮ۪ٹھٕ کَنۍ۔ یُتھُے وۄنۍ یَتھ گرٛٮ۪کھ یِیہِ، تہٕ أسۍ دِمو اَتھ 1-2 مِنٹَن یِتھَے کٔنۍ ڈَکھنہٕ تھٲیتھٕے بیٚیہِ پاکھ۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚت، تہٕ 1-2 مِنَٹ گٔژھِتھ تُلو أسۍ ڈَکھنہٕ تھوٚد تہٕ لاگو أسۍ وۄنۍ یَتھ کھَلَن کھَلَن دِنۍ۔ یَتھ چھِ وۄنۍ لگاتار کھَلَن دِنۍ، یوٚت کال وۄنۍ یہِ مۄٹہِ۔ یہِ حلوٕ ہٮ۪کو أسۍ جلدی جلدی پھٹافٹ بَنٲیِتھ۔ واریاہ مَزٕ تہِ آسہِ یَتھ تہٕ سٲری کَرَن تعٲریٖف تہِ۔ تہٕ یَتھ روزو أسۍ لگاتار کھَلَن دِوان۔ بہٕ چھُس ییٚتٮ۪ن ہَچوٗ چمچہٕ استعمال کران۔ ییٚلہِ اَسہِ باسہِ کہِ ہَچوٗ چمچہٕ پٮ۪ٹھ چھُ یہِ حلوٕ پانے وَسان، یہِ چھُ اَتھ چمچَس لاران کِہیٖنۍ، اَمیُک مطلب گوٚو کہِ حلوٕ چھُ وۄنۍ تیار۔ اَتھ کھسن بیٚیہِ اَندو اَندو گٮ۪وٕکۍ بُبَر، مطلب کہِ حلوٕ چھُ وۄنۍ تیار۔ أسۍ والو یہِ گیسہٕ پٮ۪ٹھٕ بۄن تہٕ لاگو أسۍ وۄنۍ یہِ سجاوُن۔ تہٕ مےٚ چھِ نِمٕتۍ ییٚتٮ۪ن لۄکٕٹۍ پلیٹ زٕ، تہٕ یِمنٕے پٮ۪ٹھ پھِرو أسۍ یہِ حلوٕ۔ وٕچھِو حظ، کیُتھ خوٗبصوٗرت، رنٛگہٕ دار، لیوٚدُر لیوٚدُر، تہٕ بیٚیہِ آسہِ اَتھ اِنشاء اللہ مَزٕ تہِ۔ تُہۍ چھِو وٕچھان، کینٛژھن مِنٹَنٕے گوٚو اَسہِ یہِ حلوٕ تیار۔ تہٕ اَمہِ پَتہٕ چھُ اَسہِ یہِ سجاوُن۔ تہٕ مےٚ چھُ یِہوٚے ڈرٛاے فرٛوٗٹ یُس مےٚ بَچٲوِتھ اوس تھوٚومُت، تہٕ اَمی سۭتۍ سجاوون یہِ۔ بیٚیہِ تھاوہوس أسۍ چمچہٕ لۄکٕٹۍ لۄکٕٹۍ، تہٕ لاگو أسۍ وۄنۍ یہِ کھیوٚن۔ وٕچھِو حظ، کیُتھ شوٗبہِ دار تہٕ مَزٕ دار حلوٕ بَنیو اَسہِ۔ وۄنۍ وٕچھو أسۍ یَتھ حلوَس کیُتھ چھُ مَزٕ گوٚمُت۔ کَرو بسم اللہ، واریاہ مَزٕ دار۔ تہٕ وۄمید چھِ زِ تۄہہِ تہِ آسِوٕ یہِ حلوٕ أزیُک پَسنٛد آمُت۔ تُہۍ تہِ بَنٲیزیو، بیٚیہِ ٲسۍزیو وَنان اَسہِ کمنٹ سیکشنَس منٛز کیٛاہ چھِ باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاء اللہ سَمکھو بیٚیہِ جلدی، تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔